گوٚبرا، او راشد گوٚبرا۔ کیٛاہ حظ پاپا جی؟ او وۄتھو، کھٮ۪کھ نہٕ سحر؟ نہ، بہٕ حظ شۄنٛگہٕ، مےٚ دِیِو شۄنٛگنہٕ۔ ہتو ماہِ رمضانُک گۄڈٕنیُک دۄہ حظ چھُ صُبحن یِنہٕ وول۔ آز آسہِ سحر کھیوٚن۔ نہ، بہٕ دَرٕ پگاہ، کٲلۍ کٮ۪تھ دَرو۔ ہتو کٲلۍ کٮ۪تھ کیٛاہ دَرکھ؟ کٲلۍ کٮ۪تھ کٔمۍ چھُ وُچھمُت؟ مےٚ چھُ وُچھمُت۔ ہتو کُم جوان چھِ مران، لۄکٕٹۍ جوان چھِ، چھُکھا دپان یِم چھِ بٕڑے یوت مران، کٲلۍ کٮ۪تھ تام وُچھ کٲنٛسہِ۔ مےٚ کیٛاہ؟ ہتو یہِ حظ چھُ ماہِ رمضان سُہ فضیلت رٮ۪تھ نا، اتھ چھِ اللہ تعالیٰ سۄ فضیلت دِژمٕژ۔ اگر ژٕ اکھ دۄہ ترٛایَکھ نا، اگر 60 یتیٖمن تہِ بتہٕ دِکھ، توتہِ تہِ وسی نہٕ نکھٕ۔ واہ، بہٕ دَرٕ وۄنۍ کٲلۍ کٮ۪تھ، پتہٕ منٛگو معٲفی۔ یہِ حظ چھُ ہدایتُک رٮ۪تھ، ہدایتُک مغفرت آز اللہ تعالیٰ۔ اللہ تعالیٰ کٔری معاف۔ ییٚلہِ نہٕ آز تہِ تَگہِ اَسہِ منٛگُن، پتہٕ کر منٛگو أسۍ؟ مےٚ حظ تُل وۄنۍ، مےٚ حظ کٔر نِندٕر، تُل وۄنۍ پٮ۪وان۔ ہتا نِندٕر نہ، اتھ منٛز حظ چھُ پٮ۪وان نِندٕر ترٛاوٕنۍ، یہِ حظ چھُ عبادتُک رٮ۪تھ۔ ییٚلہِ نہٕ اَسہِ وُنہِ تَگہِ، تیٚلہِ کیٛاہ کرو أسۍ؟ بتہٕ کھیوٚو، بتہٕ نیر، نیر۔ اچھا شۄنٛگ، ییٚلہِ نہٕ ژےٚ میون یہِ چھو۔ مےٚ شۄنٛگنہٕ آو، کیٛاہ سا یہِ؟ او، أکیٛاہ چھی، أکیٛاہ چھی، او، أکیٛاہ چھی۔ او، مےٚ پٔتۍ کِنۍ، مےٚ پٔتۍ کِنۍ، أکیٛاہ، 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 آوٕے کھووُر کِنۍ۔ آوٕے، آوٕے، آوٕے۔ او، ہیڈ شاٹ دِ باورا، دِو، دِو، دِو جلدی ہیڈ شاٹ۔ ژٕ کیٛاہ کران؟ او، کِہیٖنۍ نہ، پاپا۔ ہتا ژےٚ کتھ گاو وُزنومُت اپٲرۍ؟ ماہِ رمضان چھُنو؟ ژےٚ چھُے نہٕ کانٛہہ احساسا۔ وُزنومُت چھُکھ دُہٕلۍ کھاو۔ وۄنۍ چھِ سٲری روزان، مےٚ وُچھ۔ کٕنیٛام دانٛد، دیُت مےٚ موبایل أنِتھ۔ ژٕ چھُکھ وَنان أکِس چھی پٔتۍ کِنۍ چھی، کَتہِ چھی پٔتۍ کِنۍ؟ ژےٚ چھُے نہٕ کانٛہہ احساسا یُتھ ماہِ رمضانٕے چھُ۔ ژےٚ کر گژھی احساس؟ ژٕ کیٛازِ مےٚ واز پَران؟ تہٕ لُکَن پَتہٕ نیر۔ ہتا ژےٚ چھُے نیٚچوٗ پَران گۄڈٕ لُکَن کِنہٕ گۄڈٕ کر گَرٕ پٮ۪ٹھ سٹارٹ۔ گۄڈٕ کر ژٕ مسجد پٮ۪ٹھ سٹارٹ۔ یُتھ ماہِ رمضان چھُ، یَتھ منٛز چھُکھ ژٕ دُہٕلۍ کھاو، بیٚیہِ چھُکھ کرٛٮ۪کہٕ دِوان، گام کوٚرُتھ ژےٚ ہارٹ فیل۔ گام دَپان اورٕ کیٛاہ، اورٕ کیٛاہ دوٚد، اورٕ کیٛاہ دوٚد۔ ژےٚ چھُے نہٕ کانٛہہ احساسا۔ وۄتھ پَر نٮ۪ماز، وۄتھ۔ پَکھ بہٕ اَپَر، پَکھ ژٕ۔ وۄتھ پَر نٮ۪ماز۔ پَکھ ژٕ بہٕ اَپَر۔ ہیلو، بایی چھا ٹھیٖک؟ وَن سا کیٛاہ؟ اَوا۔ اچھا۔ کوٚت چھُ گژھُن؟ ہو، بہٕ تہِ یِم۔ اچھا، ییٚکیٛاہ ووتُس، ووتُس۔ 10 مِنَٹ لَگن مےٚ۔ کَر لوٚگُے؟ تو وۄنۍ چھُ وضوٗ کَرُن، وۄنۍ کُس پَرِ نٮ۪ماز؟ پَکھ پَگاہ پٮ۪ٹھٕ پَرو۔ راج صٲب، او راج صٲب، او راج صٲب، او راج صٲب، ژےٚ دوٚپ بہٕ واتہٕ صُبحن۔ راج صٲب۔ ہتو خۄدایا، ہتو خۄدایا، أمِس کیٛاہ گوٚو؟ ہتو خۄدایا، گُزریو، ہتو خۄدایا، ہتو خۄدایا، ہتو خۄدایا، وَنان اوسے نا پَر نٮ۪ماز۔ ہتو وَنان اوسے، ژٕ اوسُکھ دَپان بٔڑے یورٕ چھُ پَران۔ ہتو وٕچھ نا وۄنۍ۔ ہتو خۄدایا، ہتو خۄدایا، ہتو خۄدایا، ہتو خۄدایا، ہتو خۄدایا۔ نہ بہٕ اَنہٕ یہِ مولوی صٲب۔ السلام علیکم یارو۔ ماہِ رمضان تۄہہِ تہِ مُبارک، مےٚ ناچیٖزس تہِ۔ اَسہِ یُس یہِ ویٖڈیو کلِپ بنوو، یہِ بنوو اَسہِ تِمن یارن دوستن ہٕنٛدِ خٲطرٕ، یِم سمجھان چھِ شاید چھِ زندگی واریاہ زیٖٹھ، مگر اتھ پٮ۪ٹھ چھُنہٕ کانٛہہ بھروسہٕ آسان، موت کر یی، کر نہٕ یی۔ بہتر چھِ یتھ ماہِ رمضانس قدر کرٕنۍ، عبادتہٕ خٲطرٕ چھِ أسۍ اللہ تعالیٰ ہن چُنمٕتۍ، اَسہِ پزِ عبادت کرٕنۍ رۄبہٕ سٕنٛز۔ باقٕے السلام علیکم۔ Like, share, comment. Subscribe گژھِ سٲنۍ چینل کرٕنۍ۔